میانہِ محمدا، زُو جان بہٕ وَندَے میانہِ محمدا، وُنِج زدا کٔرِتھم مےٚ، وُنِج زدا کٔرِتھم مےٚ۔ ژٕے وَنتھ اے ربی، ظُلمہِ نٔلۍ پیدا کوٚرُتھ کیُتھ جانہِ مال۔ تِم لُکھ دٔپتنم، کیٛاہ چھُکھ نا مُسلمان؟ تیٚلہِ سلاما تس رسولے نازنینس، سلاما ژےٚ شفیع المذنبین۔ دل ذکر احمد کران گژھ، کران گژھ۔ دلا ذکر احمد کران گژھ، کران گژھ۔ درود دل و جان پران گژھ، پران گژھ۔ دلا ذکر احمد کران گژھ، کم کران گژھ۔ یِہوٚے نامِ نامی چھُ بے حد گرامی۔ یِہوٚے نامِ نامی چھُ بے حد گرامی۔ دلس کھلت چشمن جران گژھ، جران گژھ۔ دلس ذکر احمد کران گژھ، کران گژھ۔ کرکھ یُتھ اطاعت أمِس تاجدارس، کرکھ یُتھ اطاعت أمِس تاجدارس۔ لبکھ تار صدرس تران گژھ، تران گژھ۔ دلس ذکر احمد کران گژھ، کران گژھ۔ درود دل و جان پران گژھ، پران گژھ۔ چھُ مداح رومی نظامی تہٕ جامی چھُم داے رومی، نظامی تہٕ جامی۔ ژٕ مشتاق سُے وات سران گژھ، سران گژھ۔ ژٕ خان مشتاق سُے وات سران گژھ، سران گژھ۔ دلا ذکر احمد کران گژھ، کران گژھ۔ درود دل و جان پران گژھ، پران گژھ۔ بیٚیہِ تہِ اَکہِ لَٹہِ چھِ أسۍ سٮ۪ٹھاہ شُکر گُزار اوقاف کمیٹی انتظامیہ ہٕنٛدۍ، یِمو ییٚتہِ یہِ پروگرام مقرر کوٚر۔ بیٚیہِ ییٚمہِ گامہٕ کٮ۪ن، ییٚمہِ گامٕچ برادری، واریاہ دِل چھُ خۄش گژھان۔ تَمہِ آیہِ چھُ ییٚتِچ برادری، یہِ چھُ مُبارکٕچ کَتھ کہِ یِمو کوٚر ییٚتہِ یہِ پروگرام سٹینڈ، تہٕ نَتہٕ چھُ واریاہ مُشکِل پروگرام سٹینڈ کَرُن۔ تہٕ یِمن چھُس بہٕ واریاہ مُبارک باد دِوان کہِ یِمو دیُت ساتھ۔ قدمہٕ قدمہٕ وِزِ وِزِ پٔکۍ یِم زِٹھۍ حضرات اَسہِ ییٚتہِ سۭتۍ، تہٕ لہذا ییٚتہِ زِٹھٮ۪ن ہُنٛد بِہُن واریاہ، واریاہ بہتر، تہٕ واریاہ دِل گژھِ یِمن لۄکٹٮ۪ن جوانن ہُنٛد خۄش۔ تہٕ ییٚلہِ یِم ییٚتہِ زِٹھۍ حضرات